امیُک موضوع چھُ اَسہِ غلو، غلو فی الصالحین، یعنی انبیاء کرامن ہٕنٛدِس محبتس اندر یا پیغمبر اسلام صلی اللہ علیہ وسلم سٕنٛدِس محبتس اندر یا أمِس پیغمبر اسلام صلی اللہ علیہ وسلمس پٮ۪ٹھ یِمو ایمان اوٚن تِمن ہٕنٛدِس محبتس اندر، اولیاء کرامن ہٕنٛدِس محبتس اندر حدٕ نٮ۪بر نیرُن، یہِ کوٗتاہ بوٚڑ بارٕ جُرم چھُ۔ غلو، ییٚلہِ أسۍ ڈکشنری چھِ کھُلاوان، غلوُک معنی چھُ نیران کُنہِ چیٖزس منٛز حدٕ نٮ۪بر نیرُن۔ اصطلٲحی طور چھِ أسۍ غلو ونان دینی عقٲیدن منٛز یۄس زن معین حد آسہِ، تمہِ نِش تجاوز کرُن۔ دینی عقٲیدن منٛز یۄس زن باؤنڈری آسہِ آمٕژ دِنہٕ، تمہِ باؤنڈری نٮ۪بر نیرُن، اتھ چھِ أسۍ اصطلٲحی طور ونان غلو۔ ساروی کھۄتہٕ برونٛہہ أسۍ گژھِ زانٕنۍ، أسۍ گژھِ یاد تھاوٕنۍ، ساروی کھۄتہٕ برونٛہہ آو غلو لبنہٕ قومِ نوحس اندر، یِمو زن پننٮ۪ن پننٮ۪ن نیکوکارن ہٕنٛدِس محبتس اندر غلو کوٚر، ود، سواع، یغوث، یعوق، نسر۔ تِمن اوس تِمن ہُنٛد محبت، مگر واریاہ کال ییٚلہِ سپدیو، تِمو لٲگۍ تِمن ہٕنٛدۍ پتل بناوٕنۍ اور پتہٕ لٔگۍ تِمنٕے حاجت روا، مشکل کشا، یٲری تہٕ یاوری کرن وٲلۍ۔ تِمو زٲنۍ پتہٕ سورُے زوٚن پتہٕ تِمو یِہوٚے یہِ پنُن بُت۔ یہِ اوس تِمن ہُنٛد غلو۔ اللہ سبحانہ و تعالیٰ ہن چھُ انسان دُنیاہس منٛز سوٗزمُت، أمِس کٔرٕن زندگی عطا۔ اور زندگی ہُنٛد وٲحد مقصد تھوونس پنٕنۍ بندگی، وما خلقت الجن والانس الا ليعبدون۔ اور یہِ بامقصد زندگی گُزارنہٕ خٲطرٕ کٔر اللہ تعالیٰ ہن اکھ وے عطا، ییٚمہِ بغٲر نہٕ بیٚیہِ کانٛہہ طریٖقہٕ سیوٗٹیبل چھُ، سُہ طریٖقے زندگی چھُ ان الدین عند اللہ الاسلام۔ اور أسۍ مسلمان گژھِ یاد تھاوٕنۍ کہِ یتھ دیٖن اسلامس اندر نہ چھِ کُنہِ چیٖزٕچ حذف کرنٕچ ضروٗرت، نہ چھِ یتھ دیٖنِ اسلامس اندر نیٖڈٕچ ضروٗرت، نہ چھِ یتھ دیٖنِ اسلامس اندر ایڈ کرنٕچ ضروٗرت، نہ چھِ یتھ دیٖنِ اسلامس اندر افراطٕچ، یتھ زن غالباً اپر ایکسٹریمٹی چھِ ونان، تمِچ گُنجٲیش، تہٕ نہ چھِ یتھ دیٖنِ اسلامس اندر تفریطٕچ، یتھ زن أسۍ لوور ایکسٹریمٹی چھِ ونان، نہ چھِ تمِچ گُنجٲیش۔ دیٖنِ اسلامٕکۍ سٲری احکام چھِ حدِ اعتدالس اندر۔ دیٖنٕکۍ سٲری فرامین چھِ بیسڈ آف جسٹس۔ مگر یِم زن نصارہ ٲسۍ، تِمو کٔر دیٖنس منٛز اعتدالٕچ حد پار، افراطٕچ وتھ کٔرٕکھ اختیار، پنُن نبی تُلُکھ، پرافٹ ہُڈ کہِ منصب پٮ۪ٹھ تُلُکھ، سُہ کوٚرُکھ ڈِونِٹی کِس مقامس پٮ۪ٹھ کھڑا۔ یہِ اوس تِمن ہُنٛد غلو، حالانکہ تِمن اوس پننِس نبی سُنٛد محبت، مگر محبتس اندر درٛاے حدٕ نٮ۪بر، تِمن آو نہٕ بوزنَے، وۄنۍ چھِ أسۍ أمۍ سٕے نبیَس زانان حاجت روا، وۄنۍ چھِ أسۍ أمۍ سٕے نبیَس زانان مشکل کشا۔ ییٚلہِ کہِ زن یہِ نبی اَسہِ یی اوس ونان کہِ حاجت روا، مشکل کشا، عبادتس لایق چھُ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ یِتھے پٲٹھۍ یِم زن یہوٗدۍ ٲسۍ، تِمو کٔر دیٖنس اندر اعتدالٕچ وتھ پار، تفریطٕچ وتھ کٔرٕکھ اختیار۔ یُس زن تِمن ہُنٛد نبی اوس، تِمو تُل سُہ پرافٹ ہُڈ کہِ منصب پٮ۪ٹھ، تِمو کوٚر سُہ ولد الزنا قرار۔ اور یۄس زن تٔمۍ سٕنٛز والدہ محترمہ ٲس، سۄ کٔرٕکھ ایڈلٹرس قرار، زانیہ قرار۔ انا للہ و انا الیہ راجعون۔ یا یِتھے پٲٹھۍ چھُ وقالت الیہود عزیر ابن اللہ، یہوٗدۍ ٲسۍ زانان کہِ عزیر چھُ اللہ تعالیٰ سُنٛد نیٚچُو، حالانکہ تِمن اوس عزیر علیہ الصلوۃ والسلام سُنٛد محبت، مگر محبتس منٛز گٔے تِم ییٖتیٛاہ گیٖر، تِمو دوٚپ، "نسا، وۄنۍ چھُ عزیر علیہ الصلوۃ والسلام اللہ تعالیٰ سُنٛد نیٚچُو۔" یہِ اوس تِمن ہُنٛد غلو۔ اللہ رب العزت چھُ قرآن مجیدس اندر غلو کرنہٕ نِش منع کران۔ محمد عربی صلی اللہ علیہ وسلم چھُ غلو کرنہٕ نِش منع کران۔ یہِ اوس سراسر جفا، یہِ اوس سراسر عدل و انصافس خلاف۔ چونکہ أسۍ چھِ زانان اللہ رب العزت چھُ پننِس ذاتس متعلق کران بیان، قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ چونکہ غلو فی الدین کی وجہ، غلو فی الصالحین کی وجہ، یس اہل کتابن ضلالت سپدے۔ نتہٕ ٲسۍ یہوٗدۍ تہٕ نصارا، یِم ٲسۍ یہِ اوس سُہ قوم یِمن کُن اللہ تعالیٰ ہن برگزیدٕ پیغمبر ٲسۍ وِزِ وِزِ سوٗزمٕتۍ، مگر اللہ تعالیٰ ہن کٔرۍ گمراہ قرار۔ کیازِ؟ یِمو کوٚر پننٮ۪ن پننٮ۪ن نبیَن ہٕنٛدِس محبتس اندر غلو۔ اہلِ کتابن یۄس زن ضلالت سپدے، deviation from the right path سپدے، یہِ مُشٲہدس منٛز یِنہٕ پتہٕ کٔر نبی کائنات صلی اللہ علیہ وسلمو پنٕنۍ اُمت وارن، پنٕنۍ اُمت کٔرٕکھ خبردار۔ بخاری، کتاب بدء الخلق کہِ حوالہٕ، باب واذکر فی الکتاب مریم۔ نبی کائنات صلی اللہ علیہ وسلمو کوٚر بیان، لا تطرونی کما اطرت النصاریٰ عیسیٰ ابن مریم، فانما انا عبدہ فقولوا عبد اللہ ورسولہ۔ اے مےٚ مانن والیو، مےٚ زانن والیو، مےٚ سۭتۍ محبتُک دعویٰ کرن والیو، لا تطرونی، میری محبت میں حد سے نہ بڑھنا۔ میٲنِس محبتس اندر کٔرزیو نہٕ غلو، تِتھے پٲٹھۍ یِتھ پٲٹھۍ عیسیٰ بن مریم سٕنٛدیو حواریو کوٚر۔ انہوں نے عیسیٰ علیہ الصلوٰۃ والسلام کو خدا تصور کیا۔ انہوں نے عیسیٰ علیہ الصلوٰۃ والسلام کو تین خداؤں میں ایک خدا تصور کیا۔ لا تطرونی، یِنہٕ میٲنِس محبتس اندر حدٕ نٮ۪بر نیرِ۔ لیکن یہِ نصیحت، یہِ ایڈوائس، نبی کائنات صلی اللہ علیہ وسلم سٕنٛز یہِ وارننگ، اتھ کُن دیُت نہٕ ییٚمۍ اُمتن دھیان۔ یِتھ پٲٹھۍ یہوٗدیو تہٕ نصاراو پننٮ۪ن پننٮ۪ن پیغمبرن ہٕنٛدِس محبت و عقیدتس اندر غلو تہٕ جفا سان کٲم ہیٚژ، ییٚمۍ اُمتن تہِ کوٚر تی۔ ییٚمۍ اُمتن تہِ زون نبی کائنات صلی اللہ علیہ وسلم حاجت روا، مشکل کشا، یٲری کرن وول، یاوری کرن وول۔ پتہٕ زونُکھ نہٕ یِہوٚے نبی یوت کینٛہہ۔ پتہٕ ییٚمِس نبیَس پٮ۪ٹھ ییٚمۍ ایمان اوس اوٚنمُت، پتہٕ زٲنِکھ تِم تہِ حاجت روا، مشکل کشا، یٲری کرن وول، حتیٰ کہ یُتُے ووت نہٕ کینٛہہ، یُس زن بازرس اندر دیوان تہٕ مجنوٗن چھُ آسان، منٛز وُریانے چھُ آسان، تٔمِس تہِ چھِ لُکھ زانان حاجت روا تہٕ مشکل کشا۔ انا للہ و انا الیہ راجعون۔ امے موٗجوٗب اوس نبی کائنات صلی اللہ علیہ وسلم کران بیان، ایاکم والغلو، اے میانہِ اُمتیو، غلو کرنہٕ نِش بٔچۍزیو۔ فانما اہلک من کان قبلکم الغلو، تِکیازِ تۄہہِ برونٛہہ یِم تہِ اُمت آے، وہ سب کے سب غلو کی وجہ سے ہلاک ہو گئے۔ یِم تہِ اُمت اسہِ برونٛہہ چھِ آمژٕ، تِم سارے چھِ گمراہ گٔمژٕ غلو کہِ وجہ۔ اور یتھ غلو کِس انہِ گٔٹِس اندر یہِ اُمت وٕنکیٚنس پھسیمٕژ چھِ۔ اس لیے توبوا الی اللہ توبۃ نصوحا۔ مسلمانو، وُنہِ چھُ موقعہٕ، توبُک دروازٕ چھُ تا قیامت یلہٕ۔ اس لیے ؤلِو توبہٕ کرو از دربارِ حضرت اللہ جل شانہ جل ذکرہ۔ بہٕ کرٕ کینٛہہ مثال بیان، ییٚمہِ سۭتۍ اسہِ سمجھ یی کہِ ییٚمہِ اُمتن کِتھ پٲٹھۍ کوٚر نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِس محبتس اندر غلو۔ مقالات اسلامین چھِ مشہوٗر کتاب، اتھ منٛز چھُ مولانا ابوالحسن اشعری صٲب گٲلی شیعن ہُنٛد 15ہِم عقیدٕ بیان کران۔ گٲلی شیعن ہُنٛد 15ہِم عقیدٕ بیان کٔرِتھ چھُ سُہ بیان کران، دپان یِمن ہُنٛد عقیدٕ ہسا چھُ کہ اللہ تعالیٰ ہن کٔرۍ سٲری امور حوالہٕ محمد عربی صلی اللہ علیہ وسلمس۔ تمہِ پتہٕ ہسا کٔر نبی کائنات صلی اللہ علیہ وسلمو کٲم، تِمو کٔر دُنیہٕچ تخلیق، یعنی نباتات، جمادات، زوٗن، آفتاب بناون وول چھُ محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھِ گٲلی شیعن نزدیٖک اَتہِ، یہِ چھُ تِمن ہُنٛد عقیدٕ۔ اور اتھ اندر اوس نہٕ اللہ تعالیٰ سُنٛد کٕہٕنۍ تہِ حصہٕ۔ گویا کہ یہِ چھُ غلو، یہِ چھُ سراسر غلو، یہِ چھُ سراسر عدل و انصافس خلاف۔ زمین بناون وول، آسمان بناون وول، زوٗن تارک بناون وول، اسہِ پٲدٕ کرن وول، اسہِ مارن وول چھُ ذاتِ پاکِ حضرت اللہ جل شانہ جل ذکرہ۔ اما ییٚلہِ یِمو یہِ عقیدٕ بیان کوٚر، اسہِ کیٛاہ کٔر کٲم؟ اہل سنہ والجماعتن کٔر کٲم، یِم ہسا چھِ اللہ تعالیٰ سٕنٛدۍ گُستاخ، یِم نہ ہسا چھِنہٕ حقیٖقی مومِن، یِم نہ ہسا چھِنہٕ حقیٖقی مُسلمان کینٛہہ۔ مگر وۄنۍ چھُ ییٚمہِ اُمتُک پننِس پانس سُنی ونن وول نبی کائنات صلی اللہ علیہ وسلمس، نبی کائنات صلی اللہ علیہ وسلمس بغٲر باقین نادلایا، باقین حاجت روا تہٕ مشکل کشا زانان۔ یہِ چھُ سراسر عدل و انصافس خلاف۔ یہِ چھُ سراسر غلو، اور اگر نہٕ ییٚمۍ اُمتن غلو کرنہٕ نِش توبہٕ کوٚر، یہِ اُمت گژھِ گمراہ، یہِ اُمت گژھِ ہلاک۔ یتھ اُمتس پزِ تیٚلہِ وِزِ وِزِ اللہ تعالیٰ سٕنٛدِ طرفہٕ مصیبت، تکالیف برداشت کرٕنۍ۔ یِتھے پٲٹھۍ چھِ بازرس اندر مشہوٗر کتاب، یۄس زن مولوی محمد یار گڑھی صٲبن چھِ لیچھمٕژ دیوانِ محمدی کہِ ناوٕ۔ یہِ چھُ اتھ اندر نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِ محبتُک، پننہِ عقیدتُک اظہار کران اشعارن اندر۔ اور یِم چھِ تِم اشعار، یِم اشعار خاص موقعن پٮ۪ٹھ سانٮ۪ن گلی کوچن منٛز بینرن چھِ آسان کھٲلمٕتۍ، یا یِمن اشعارن ہُنٛد فیس بُک ذٔریعہٕ، واٹس ایپ ذٔریعہٕ، سوشل میڈیا ذٔریعہٕ، الیکٹرانک میڈیا ذٔریعہٕ پرچار چھُ یِوان کرنہٕ۔ لیکن یہِ اُمت چھَنہٕ ٹس سے مس سپدان۔ یہِ چھُ اتھ اندر لیکھان، گر محمد نے محمد کو خدا مان لیا، بلا مسلک و جماعت، آج ہم سمجھیں کہ غلو کیا ہے۔ بلا مسلک و جماعت۔ دیٖن چھُ سارنٕے خٲطرٕ کُنُے۔ نبی کائنات صلی اللہ علیہ وسلم، سُہ چھُ تُہنٛدِ خٲطرٕ تہِ رہبر و رہنما، سُہ چھُ سانہِ خٲطرٕ تہِ رہبر و رہنما۔ تُہۍ تہِ چھِوہن سُہ خاتم النبیین زانان، أسۍ تہِ چھِ تٔمِس خاتم النبیین زانان۔ تُہۍ تہِ چھِوہن سُہ پنُن وتہٕ ہاوُکھ زانان، أسۍ تہِ چھِن سُہ پنُن وتہٕ ہاوُکھ زانان۔ اس لیے بلا مسلک و جماعت، یِمن مثالن پٮ۪ٹھ کرو غور و تدبر، تمہِ پتن وٕچھو کہِ أسۍ تہِ ما چھِ اتھ غلوٕ کِس انہِ گٔٹِس اندر پھسیمٕتۍ۔ یہِ چھُ لیکھان، گر محمد نے محمد کو خدا مان لیا، پھر تو سمجھو مسلمان ہے دغا باز نہیں۔ یہِ چھُ لیکھان، اگر مولوی محمد یار گڑھی صٲبن حضرت محمد عربی صلی اللہ علیہ وسلم محمد زون، اگر تٔمۍ سُہ، گر محمد نے محمد کو خدا مان لیا، اگر مولوی محمد یار گڑھی صٲبن محمد عربی صلی اللہ علیہ وسلم خداے زون، پھر تو سمجھو مسلمان ہے، تیٚلہِ چھُس بہٕ مسلمان، دغا باز نہیں۔ یعنی یہِ چھُ اَسہِ وَنان، یُس محمد عربی صلی اللہ علیہ وسلم آس اللہ تعالیٰ سُنٛد بندٕ تہٕ رسول زانہِ، وہ مسلمان ہی نہیں ہے، وہ دغا باز ہے۔ پکا مسلمان، سچا مسلمان وہی ہے جو محمد عربی صلی اللہ علیہ وسلم کو اللہ جانے، یعنی حاجت روا جانے، مشکل کشا جانے، زمین آفتاب بنانے والا مانے۔ یہِ چھُ سراسر عدل و انصافس خلاف، یہِ چھُ غلو۔ حالانکہ اَسہِ چھُنہٕ انکار، أمِس چھُ محبت نبی کائنات صلی اللہ علیہ وسلم سُنٛد۔ سانٮ۪ن سیٖنن منٛز چھُ نبی کائنات صلی اللہ علیہ وسلم محبت۔ محبت چھِ ایٖمانٕچ نِشٲنی، محبت چھِ دیٖنٕچ نِشٲنی۔ ییٚمِس سٕنٛدِس سیٖنس منٛز نہٕ نبی کائنات صلی اللہ علیہ وسلم سُنٛد محبت آسہِ، وہ مسلمان ہی نہیں ہے۔ مگر نبی کائنات صلی اللہ علیہ وسلم چھِ ہیٚچھنٲومٕتۍ پانے کہِ مےٚ سۭتۍ اگر تۄہہِ محبت چھُو تھاوُن، مگر یہِ محبت گوٚژھ نہٕ تیوٗتاہ بڑُن کہِ تُہۍ گٔژھِو مےٚ پتہٕ تِم اختیارات دِنۍ، یِم اختیارات چھِ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ أتھۍ کِتابہِ اندر چھُ بیٛاکھ شعر لیکھان، خدا کہتے ہیں جس کو مصطفیٰ معلوم ہوتا ہے، خدا کہتے ہیں جس کو مصطفیٰ معلوم ہوتا ہے۔ ہے، ییٚمِس یِم لُکھ مصطفیٰ چھِ زانان، وہ تو اللہ ہے۔ جسے کہتے ہیں بندہ، ییٚمِس یِم بندٕ چھِ زانان، خود خدا معلوم ہوتا ہے۔ نقلی کفر، کفر نباشد۔ گویا کہِ یہِ چھُ لا الہ الا اللہ یُس زن دوٚیِم حصہٕ چھُ محمد رسول اللہ، یہِ چھُ تمیُک کانسیپٹے مۄکلاوان۔ یہِ چھُ وٕنکٮ۪ن کٮ۪ن مُسلمانن وعظ پران، نصیحت کران کہِ تُہۍ زٲنِو سورُے کینٛہہ چھُ محمد عربی صلی اللہ علیہ وسلم۔ امے موٗجوٗب چھُنہٕ یتھ اُمتس خۄش گژھان، ییٚلہِ أسۍ کُنہِ جایہِ اللہ تعالیٰ سٕنٛدۍ تعریٖف چھِ بیان کران، اللہ تعالیٰ سٕنٛدۍ حمد و ثنا بیان چھِ کران، یِم زن سامعیٖن چھِ آسان، یِمن چھُنہٕ مزٕ یِوان۔ ییٚلہِ سامعیٖنن برونٛٹھ کنہِ اولیاء کرامن ہٕنٛز کرامات چھِ یِوان بیان کرنہٕ، یِم چھِ واہ واہ کران، یِم چھِ سبحان اللہ کران۔ یہِ چھِ علامت کہ ان کے سینوں میں اللہ کی محبت کم اور اولیاء کرام کی محبت زیادہ ہے۔ چھِ حدٕ نٮ۪بر درٛامٕتۍ۔ مسلمانو، اولیاء کرامن سۭتۍ ییٚمۍ بغض تھوو، عداوت تھوو، تٔمۍ کوٚر اللہ تعالیٰ سۭتۍ اعلانِ جنگ۔ امیُک مطلب گوٚو نہٕ کہِ أسۍ زانہون اولاد دِنہٕ وول چھُ پھلٲنۍ۔ اولاد دِنہٕ وول چھُ فستٲنۍ۔ نہ، نہ، أسۍ گٔے زانٕنۍ حاجت روا، مشکل کشا، اولاد دِنہٕ وول، کشمیر کِس نارس گُلزار کرن وول، سانہِ وِرِ گٔمژِ نایہِ تار دِنہٕ وول چھُ ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ یُس زن یہِ مذکورہ شعر چھُ، یہِ چھُ محی الدین ابن عربی سٕنٛزِ عبارتٕچ ترجمٲنی کران۔ سُہ چھُ پننہِ کتابہِ اندر بیان کران، انت تحسب محمد العظیم الشان کما تحسب السراب ماء وهو ماء في راعي العين، فإذا جئت محمدا لم تجد محمد، أوجدت أنه في صورة محمدية ورأيته برؤية محمدية۔ یہِ چھُ بیان کران، ہے، تُہۍ ہسا چھِو نبی کائنات صلی اللہ علیہ وسلمس متعلق گُمان کران کہِ سُہ چھُ آب، حالانکہ سُہ چھُنہٕ آب کینٛہہ، بلکہِ سُہ چھُ سراب، سُہ چھُ آگُر ییٚتہِ نیران چھُ۔ اسی لیے ییٚلہِ تُہۍ نبی کائنات صلی اللہ علیہ وسلمس کُن نظر ترٲیِو، لم تجد محمد، اصل میں وہ محمد ہے ہی نہیں صلی اللہ علیہ وسلم، بلکہ سُہ ہسا چھُ اللہ تعالیٰ آمُت نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِس شکل و صورتس منٛز۔ اور اتھ چھِ کٲشِرۍ ونان ہیٚر تہِ سُے، بۄن تہِ سُے۔ کٲشِرۍ تہِ چھِ ونان ہیٚر تہِ سُے، بۄن تہِ سُے۔ مسلمانو، یُس ونن وول آسہِ ہیٚر تہِ سُے، بۄن تہِ سُے، سُہ گوٚو زانُن، سُہ چھُنہٕ مسلمان، سُہ چھُنہٕ حقیقی مسلمان۔ سون اعتقاد چھُ، ہیٚر چھُ حضرت ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ البتہ وِزِ وِزِ اوس سُہ انبیاء کرامن سوزان، رسولن سوزان۔ تِموٕے انبیاء کرامو منٛز چھُ اکھ نبی، تِموٕے رسولو منٛز چھُ اکھ رسول، یُس زن خاتم النبیین پیغمبر چھُ محمد عربی صلی اللہ علیہ وسلم، یُس زن سون وتہٕ ہاوُک تہٕ پیشوا تہٕ رہبر تہٕ رہنما چھُ۔ یِتھے پٲٹھۍ چھُ بیٛاکھ اکھ شعر، وہی جو مستوی عرش تھا خدا ہو کر، اتر پڑا مدینے میں مصطفیٰ ہو کر۔ اور اتھ متعلق چھُ موضوع حدیث یِوان بیان کرنہٕ وادی کشمیر کٮ۪ن مساجدن منٛز ممبرن پٮ۪ٹھ، اور سُہ تہِ چھُ لَیہِ منٛز یِوان بیان کرنہٕ۔ اور وٕنکٮ۪ن کٮ۪ن مسلمانن چھُ اکھ الگٕے اکھ مرض، أسۍ چھِ لَے پسنٛد کران۔ وۄنۍ اگر لَیہِ منٛز پرِ ہا، مگر پتہٕ گوٚژھ پرن وول آسُن، سُہ گوٚژھ نہٕ کینٛہہ غلط چیٖز بیان کرُن۔ یہِ کیٛاہ چھُ بیان کران؟ اکھ موضوع حدیث چھُ یِوان بیان کرنہٕ، دپان حضرت محمد عربی صلی اللہ علیہ وسلم کوٚر اکہِ دۄہن جبریل امینس بیان، اے جبریل، مےٚ وَن تہٕ وحی کتہِ چھُکھ انان؟ جبریل امینن ووٚنُس، مےٚ نہ سا چھُنہٕ تیوٗتاہ طاقت، وحی دی جاتی ہے لے آتا ہوں۔ دپان أمِس ووٚن نبی کائنات صلی اللہ علیہ وسلمُک، اے جبریل، آز وٕچھ زِ تتہِ کُس چھُ وحی دِوان۔ دپان ییٚلہِ جبریل امین سدرۃ المنتہیٰ کھوٚت، اتہِ وٕچھُن بِہِتھ عرشس پٮ۪ٹھ محمد رسول اللہ۔ بۄن کُن ییٚلہِ مدینہس کُن نظر ترٲوٕن، اتہِ تہِ وٕچھُن محمد رسول اللہ۔ یتھ زن کٲشِرۍ ونان ہیٚر تہِ سُے، بۄن تہِ سُے۔ توبوا الی اللہ توبۃ نصوحا۔ مسلمانو، توبہٕ کٔرِو، توبہٕ کٔرِو۔ اسہِ کیازِ چھُ وِرِ وِرِ ناو؟ اسہِ کیازِ چھُنہٕ رب العالمین رٲضۍ؟ اسہِ کیازِ پٮ۪وان وِزِ وِزِ مشکلات؟ اسہِ کیازِ پٮ۪وان وِزِ وِزِ تکالیف برداشت کرٕنۍ؟ تِکیازِ أسۍ چھِ حدٕ نٮ۪بر درٛٲمٕتۍ۔ اسہِ چھِ اللہ تعالیٰ سٕنٛدۍ اختیارات تٔمۍ سٕنٛدٮ۪ن بندن دِتمٕتۍ۔ اسہِ چھِ اللہ تعالیٰ سٕنٛدۍ اختیارات تٔمۍ سٕنٛدٮ۪ن بندن منٛز اولیاء کرامن دِتمٕتۍ۔ اس لیے توبہٕ کٔرِو مسلمانو، توبہٕ کٔرِو مسلمانو۔ رب العالمینس کر دعا، پروردگارا، پروردگارا، اسہِ دِ غلوٕ کِس انہِ گٔٹِس نِش نجات۔ تمہِ پتن یہِ غلو روٗد نہٕ پتہٕ انبیاء کرامن ہٕنٛدِس محبتسٕے اندر کینٛہہ۔ پتہٕ یِمو أمِس نبیَس پٮ۪ٹھ ایمان اوس اوٚنمُت، یِمو زن کلمہٕ پوٚر لا الہ الا اللہ محمد رسول اللہ، پتہٕ آو تِہنٛدِس محبتس اندر تہِ غلو کرنہٕ۔ مثال، امامن ہٕنٛدِس محبتس منٛز آو غلو کرنہٕ، امام شافعی سٕنٛدِس محبتس منٛز آو غلو کرنہٕ، امام احمد ابن حنبل سٕنٛدِس محبتس منٛز آو غلو کرنہٕ، امام ابو حنیفہ علیہ رحمہ سٕنٛدِس محبتس منٛز آو غلو کرنہٕ، امام مالک سٕنٛدِس محبتس منٛز آو غلو کرنہٕ۔ اور اگر تُہۍ پرن وٲلۍ ٲسِو، تُہۍ زٲنِو کہِ یِم ٲسۍ بار بار ونان کہِ ییٚلہِ نبی کائنات صلی اللہ علیہ وسلم سُنٛد صحیح حدیث واتہِ، سون قول ہسا ترٲوزیو۔ مگر مسلمان چھِنہٕ ترٛاونہٕ خٲطرٕ تیار۔ وٕنکیٚنس چھِ جماعت بٲزی۔ ہے، بہٕ چھُس فلٲنۍ مسلکس سۭتۍ تعلق تھاوان، اس لیے فلٲنۍ مسلکُک مولوی صٲب یہِ مےٚ وَنہِ، تی چھُ صحیح۔ أسۍ چھِ غلوٕ کِس انہِ گٔٹِس اندر۔ اَسہِ چھُ پننہِ جماعتُک محبت، اَسہِ چھُ پننٮ۪ن علماء کرامن ہُنٛد محبت، اور پتہٕ درٛاے محبتس اندر حدٕ نٮ۪بر۔ وۄنۍ یہِ اَسہِ سُہ ونان چھُ، أسۍ ٹُوِتھ چھِ أسۍ تتھ لبیک کران۔ حتیٰ کہ یہِ تہِ آو وننہٕ اصوٗلِ کرخیس اندر، فلعنة ربنا عداد رمل من رد قول ابی حنیفہ۔ تٔمِس شخصس پٮ۪ٹھ ٲسِن سیٚکہِ دانن برابر لعنت یُس ابو حنیفہ سُنٛد قول رد کرِ۔ ابو حنیفہ علیہ رحمہ پانے بیان کران، اترکوا قولی بخبر الرسول۔ ہے، میون قول ترٲوزیو یُس نبی کائنات صلی اللہ علیہ وسلم سُنٛد حدیث واتہِ۔ مگر أسۍ چھِ تِہنٛدِس محبتس اندر غلو کران۔ یِتھے پٲٹھۍ وٕچھِو تُہۍ یتھ ماہِ محرمس اندر أمِس نبیَس پٮ۪ٹھ یِمو ایمان اوس اوٚنمُت، وۄنۍ چھِ تِمن ہٕنٛدِس محبتس اندر غلو یِوان کرنہٕ۔ حضرت حسن سٕنٛدِس محبتس منٛز آو غلو کرنہٕ، حضرت حسین سٕنٛدِس محبتس منٛز آو غلو کرنہٕ، حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس محبتس منٛز آو غلو کرنہٕ۔ یہِ سورُے چھُ عدل و انصافس خلاف۔ اَسہِ چھُ حضرت حسن، حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد محبت۔ مےٚ چھُ مٲلۍ ناو تھوٚومُت بشارت حسین۔ اور وجہ چھُ یِہوٚے کہِ اَسہِ گوٚژھ نہٕ باسُن شاید اَسہِ چھُنہٕ حسین رضی اللہ تعالیٰ عنہ سۭتۍ تعلق۔ بادشاہ گُزرے یتھ دُنیاہَس منٛز واریاہ، مگر شہزادٕ ٲسۍ زٕے، تِم ٲسۍ حسن تہٕ حسین رضی اللہ عنہم۔ مگر یِہنٛدِس محبتس اندر حدٕ نٮ۪بر نیرُن، پتہٕ تِم کامہِ سر انجام دِنہِ، یِمن کامٮ۪ن ہُنٛد نہٕ رۄبن، یِمن کامٮ۪ن ہُنٛد نہٕ حُکم آسہِ دیُتمُت محمد عربی صلی اللہ علیہ وسلم آو، یہِ چھُ سراسر عدل و انصافس خلاف۔ یہِ چھُ غلو۔ نبی اکرم صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، الا کل شیء من امر الجاہلیہ، خبردار، ژور چیٖز چھِ امرِ جاہلیہ منٛز۔ تحت قدمی موضوع، یِم زن میانٮ۪ن قدمن تل آیہِ، یِم زن میانٮ۪ن قدمن تل آیہِ روندنہٕ۔ اربع فی امتی من امر الجاہلیہ۔ بیٚیِس حدیثس اندر، لا یترکونہن، یِم زن نہٕ یِم ہرگز ترٛاین۔ گۄڈٕنیُکُے کوٚرُکھ بیان، فخر فی الانساب، فخر فی الانساب، حسب و نسب کِس بُنیادس پٮ۪ٹھ أکِس اکھ پٮ۪ٹھ فخر کرُن، والطعن فی الانساب، بیٚیہِ سٕنٛدِس نسبس منٛز طعنہ اندٲزی کرٕنۍ، والاستسقاء بالنجوم، اور تارکن ہٕنٛدِ ذٔریعہٕ روٗد طلب کرُن۔ ژوٗرِم چیٖز کوٚرُکھ بیان، والنیاحہ، ماتم کرُن، پننٮ۪ن روین ٹاس لایُن، پلو ژٹٕنۍ، پننہِ جسمہٕ منٛز، پننہِ جسمس تمہِ آیہِ ایذا واتناوُن کہِ خوٗن نیرِ۔ سراسر عدل و انصافس خلاف۔ مسلمانو، توبہٕ کٔرِو رۄب سٕنٛدِس دربارس اندر۔ توبہٕ کرن والٮ۪ن چھُ پسند تھاوان ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ یا یِتھے پٲٹھۍ ییٚتھۍ ماہِ محرمس اندر چھُ کینٛژن اصحابن پٮ۪ٹھ لعن طعن یِوان کرنہٕ، ییٚلہِ کہِ زن پیغمبر اسلام صلی اللہ علیہ وسلم کرن بیان صحیح حدیث مبارک، ییٚمِس پیغمبر اسلام صلی اللہ علیہ وسلم سٕنٛدِ محبتُک تُہۍ تہِ دعوے دار چھِو، أسۍ تہِ دعوے دار چھِ۔ سُے چھُ اَسہِ بیان کران، من سب اصحابی، یُس میانٮ۪ن صحابن پٮ۪ٹھ لعنت کرِ، فعلیہ لعنت اللہ، تٔمِس پٮ۪ٹھ چھِ اللہ تعالیٰ سٕنٛز لعنت، والملائکۃ، تٔمِس پٮ۪ٹھ چھِ فرشتن ہٕنٛز لعنت، والناس اجمعین، بیٚیہِ چھس تمام لُکن ہٕنٛز لعنت۔ مگر افسوسُک مقام چھُ، وٕنکیٚنس چھِ نام نہاد سُنی یِمن سادان اتھ بارس اندر۔ أسۍ چھِ ونان، ہے، یِم ہسا چھِ حضرت ابابکر صدیقس لعن طعن کران، یِم ہسا چھِ عمر فاروق رضی اللہ تعالیٰ عنہس لعن طعن کران، یِم ہسا چھِ عثمان غنی رضی اللہ تعالیٰ عنہس لعن طعن کران۔ کوئی سنی مس سے ٹس نہیں ہوتا۔ وٕنکیٚنس چھِ اکثر و بیشتر سنی نوجوان واٹس ایپس سٹیٹس کھالان، فیس بُکس سٹوری شیئر کران، ہم تمہارے ساتھ ہیں، ہم ان کے ساتھ نہیں ہیں جو ابا بکر صدیق پر لعنت بھیجتے ہیں، ہم ان کے ساتھ نہیں ہیں جو عمر فاروق رضی اللہ تعالیٰ عنہ پہ لعنت کرے۔ مسلمانو، تۄہہِ چھو نہٕ پتہ واللہ، علی اصغر، علی اصغر، علی اکبر، یِمن کیازِ یِم ناو آمٕتۍ تھاونہٕ؟ تِکیازِ اگر تُہۍ مطالعہ کٔرِو، تِمن ہٕنٛدۍ ناو چھُ تِہنٛدِ بابہٕ صٲبن پننٮ۪ن دوستن ہٕنٛدٮ۪ن ناون پٮ۪ٹھ تھوٚومُت، ابا بکر صدیق تہٕ حضرت عمر رضی اللہ تعالیٰ۔ لیکن یہ نام نہیں لیتے۔ اور تِمن تہِ چھُس بہٕ ونان، توبوا الی اللہ، رۄب سٕنٛدِس دربارس اندر کٔرِو غلو، رۄب سٕنٛدِس دربارس اندر کٔرِو توبہٕ۔ غلو نِشن کٔرِو توبہٕ، غلو نِشن کٔرِو مسلمانو توبہٕ۔ کٲنٛسہِ تہِ سٕنٛدِس محبتس اندر چھُنہٕ حدٕ نٮ۪بر نیرُن۔ آ، اَسہِ چھُ پننٮ۪ن اولیاء کرامن ہُنٛد محبت تھاوُن، اَسہِ چھُ پننٮ۪ن صحابہ کرامن ہُنٛد محبت تھاوُن، اَسہِ چھُ پننٮ۪ن امامن ہُنٛد محبت تھاوُن، اَسہِ چھُ پننٮ۪ن علماء کرامن ہُنٛد محبت تھاوُن، مگر تِہنٛدِس محبتس اندر نہٕ قطعاً تہِ حدٕ نٮ۪بر۔ حدٕ نٮ۪بر چھُ نیرُن، باؤنڈریزن تحت چھُ روزُن، باؤنڈریزن تحت چھُ روزُن۔ اور اگر اکھ پکہٕ مسلمان آسہِ، حقیقی مسلمان آسہِ، اگر سُہ تدبر کرِ نا یتھ چیٖزس پٮ۪ٹھ، تٔمِس میلہِ ہدایت۔ سُہ اگر زانہِ اللہ تعالیٰ چھُ حاجت روا، ٹھیٖک، پتہٕ اگر سُہ غور کرِ، ہے، وۄنۍ ہسا چھُ نبی رسول اللہ صلی اللہ علیہ وسلم تہِ حاجت روا، ٹھیٖک، پتہٕ اگر سُہ زانہِ أمِس رسوٗلس پٮ۪ٹھ ییٚمۍ ایٖمان اوٚن، وۄنۍ ہسا چھُ علی رضی اللہ تعالیٰ عنہ تہِ حاجت روا، وۄنۍ ہسا چھُ فلٲنۍ بُزرگ تہِ حاجت روا، وۄنۍ ہسا چھُ سُہ تہِ حاجت روا یُس زن چرسہٕ چِلِم چٮ۪تھ چھُ لُکن وعظ و نصیحت کران۔ انا للہ و انا الیہ راجعون۔ یعنی کہِ ییٚلہِ سٲری حاجت روا چھِ، مےٚ ؤنۍتو، تیٚلہِ چھا یِمن سارنٕے ہٕنٛز خۄدٲیی یتھ دُنیاہس منٛز لاگوٗ گٔمٕژ؟ کائناتس منٛز چھُ اکوے بس سون پالن ہار۔ کائناتس منٛز چھُ سُہ اکوے بس سون رزق رسا، سُہ گوٚو ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔